ہے، یوکُن۔ ہے، یہِ نِندٕر کَمہِ سۭتۍ کھسان؟ وۄنۍ کھَر ہیوٗ گژھِ نفر پیوٚن۔ کٔمِس چھےٚ نِندرٕے کھسان؟ کِہیٖنۍ نا، بِٹاجی چھَنہٕ دَپان نِندرٕے کھسان۔ وۄنۍ آسہِ ہے راتھ اَکھ تہِ گوٚمُت ڈاکٹرَس نِش، تٔمِس چھُ ووٚنمُت تورٕ، دوٚپنَس، ہے، ناول گژھِ پَرٕنۍ، کِتاب گژھِ برونٛہہ کَنہِ رَٹٕنۍ، اخبار گژھِ پَرُن، ٹی وی گژھِ وٕچھُن، میوٗزِک ہنا گژھِ بوزٕنۍ، چلے ڈوکھا ترٛوو زنٛگہِ پٮ۪ٹھ، تھٲو زنٛگا کوٚر آرام، نِندٕر کھسہِ پانَے۔ اَدٕ بِٹاجی چھُنس ووٚنمُت، نہ، سُہ گوٚو ٹھیٖک، مگر دفترس منٛز چھَم نہٕ یِم سارے فیسلٹی ایویلیبل کِہیٖنۍ۔ ہے، دفترس منٛز کُس چھُ شۄنٛگان؟ کُس چھُ شۄنٛگان دفترس منٛز؟ تیٚلہِ کیٛاہ کَرِ؟ نہ، وۄنۍ تہِ کَرِ کیٛاہ؟ دفتر تہِ اَتی پانہٕ وۄتھِ تہٕ گژھِ گرٕ، گۄڈٕ یی آرام گنٛٹہٕ بستر منٛز گژھِ، پتہٕ ترِ واپس دفتر۔ ژےٚ چھِی نہٕ کٲڑی وقتس کٲم کران۔ کران ونان کیٛاہ چھُکھ ژٕ؟ یہِ چھِ بِٹاجی ہِنٛز مرضی، نِندٕر کھٔژ تٔمِس۔ سُہ ہسا شۄنٛگہِ پھرٛس تیٖرِس پٮ۪ٹھ، ژےٚ کیٛاہ؟ مےٚ کِنۍ شۄنٛگہِ تٔمۍ زٔمیٖنَس پٮ۪ٹھ، پَتھر کَتہِ شۄنٛگہِ سُہ؟ تٔمِس ووٚن مےٚ پننہِ جایہِ مشورٕ، دوٚپمَس، ژٕ کَرُن نفر اکھ ایپوینٹ، یُس ژےٚ کَچھَن زٕ آسی تھاوان کنٹِنیوٗ پٔتۍ کِنۍ شانَن، تَمہِ سۭتۍ تہِ چھِ نِندٕر کھسان۔ ژٕ وٕچھ ڈاکٹر، زیادٕ کَتھ مہ کر۔ بیٚیہِ کیٛاہ کَرو؟ ٹھیٖک چھُ۔